اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم. ان الذین تقوا اذا مسهم طائف من الشیطان تذکروا فاذا هم مبصرون. استعاذہ کیاز مثلا سوال چیتنس یت پٹھ کرنے کہ یم سات ہسا تقوا آسی با تقوا آسی انسان تم سات کیا استعاذہ کیا ضرورت یم انسان نہ کان گنہی آس کورمت نہ آس کان خطہی تو امس کیا ضرورت تو اتنس کیا امس ون پروردگارس مے دسا پناہ شیطان مردودس نشن. ام سوال جواب یت پٹھ کہ یہ ہسا سوال الٹ کیاز استعاذہ ضرورت چھ یہ زن صاحب تقوا پرہیزگار آس تم سی استعاذہ ضرورت یہ نا کن سات یت پٹھ گھس کہ مثلاً اخ مومن با تقوا پرہیزگار و نبی مشن استعاذہ ضرورت کی یوت کال امس اندر شیطان نفوذ کرے ہاں شیطان امس پہ اثر پنو کر وس وس ترائیس تو اہن سوری عمل سن ضائع کرت یمس انسانس پٹھ نہ شیطان آس مسلط کہین اور خدائے ست آس محبت کران تم سی لازم استعاذہ کرن تکیاز شیطان سندو یم وسوسو نش گژھ سہ محفوظ روزن تکیاز یم شیطان ملعون یس زن یہ پریت اکس انسانس آسان کیا زاگہ آسان خوب یل پریت اکس انسانس ہر وقت زاگ آسان کن تہ سات ہیک کنس مسٹیک گسیت کن تہ سات ہیک کنس کنس غلطی گسیت خطا گسیت سہونی آسیس امس میل وقت لہذا اتنس استعاذہ کیا تم سی ہسا ضرورت ہسا یتھے پاٹھ یت گرس مز مال آسہ تتھ رش کرنچ آسان ضرورت یت گرس مز نہ مالے آسہ تتھ کیا رش کرنچ ضرورت خوب انسان چھ کن سات چھ نیک کام چھ آسان مگر کیا چھ رہنمائی یس زن چھ فسادس کن ہسا چھ گژھان شیطان چھ کوشش کران ہاں کن نتہ کن صورتس مز کیا نتہ کانہہ طریقہ گوژھ مے ملن ہاں واتا ات مومن سندس دلس تان گوژھ مے وات یلہ گژھن روایت چھ کہ اگر ہسا نم نم تہ لٹہ تہ آسہ انسانن شیطان ہارنومت ممکن چھ ہتمہ لٹہ یم سات یس تمہ سات گژھہ تتھ مز کیا مبتلا گژھہ تہندہ وسوسہ مز نم تہ لٹہ ہارنوونک تان مگر یتہ یہ ممکن چھ اس یہ آز تان یہ قائم سان نظر منزن ممکن چھ شیطان اس اہند خطر وتھ تراوان یل کیا اگر نہ بہ یہ نیک کام دم امس کرنے کہین بنا پوش نہ امس کہین لہذا امس بہتر چھ یہ کہ امس دن نیک کام کرنے یوت کال میان خطر وتھ گس یل ہتمہ لٹہ یم سات یس ہاں نیک کام نی تمہ سات ثن امس برباد کرت خوب یم سات یہ اہند یہ برباد کر امس مکلہ سوری تھی سی پتہ کیا روز تمس لہذا ونان شر فساد برے کام کریں کم چی نیک چی وتہ یس زن کریں مثلا فرض کرو ہاں اگر ہسا کنس محفل آسہ کنس یم سات محفل آسہ محفل قرآن محفل آسہ تہ شیطان کیا امس انسانس ونان شیطان چھ امس ونان ہے وتھ ہوتیا چھ محفل چھ ہوتیا وتھ سکالس سلے رحم رشتہ دارس چھ ژے پزی تور گژھن یلی انسان تور چھ گژھان تتہ چھ خلاف شریعت کامہ وچھان تتہ چھ وچھان گناہ چھ گژھان بے پردگی چھ موسیقی چھ یا باقی چیز یم چیز شراب وغیرہ یم چھ وچھان خوب امس چھ یوان دل دون امس چھ نفرت پیدا گژھان ات محفل سۭتۍ دپان مے نہ پز نہ یور یُن کینٛہہ مے پز ییٚتہِ نیرُن مگر یُتھُے یہِ کران چھُ ارادٕ نیرنُک اتہِ شیطان چھُ امس یوان اگر ژٕ نیرکھ یمن گژھِ نہ رونق خراب یمن گژھِ نہ رونقٕے ختم یہِ گژھی نہ ناراض یمن گژھِ سٲری محفل برباد یِہُنٛد کتھ لوٚگ یہِ خوب امس چھُ وسوس ترٛاوان ژٕ روز ییٚتی یُس ژٕ سِلے رحم کرنہِ آیوکھ یا گژھی وۄنۍ کتہِ رحم تُہۍ وٕچھِو نیک چھِ وتہِ اونُن کیاہ کرنہِ گۄناہ کرنہٕ خٲطرٕ ہٲونس نیک وتھ شیطانٕے ہٲو أمِس نیک وتھ وتھ سِلے رحمہ چھی کران وتھ رشتہٕ دارن نِش چھے خبر نہٕ خۄداے سٕنٛدِ رضا خٲطرٕ مگر ییٚلہِ تتہِ بُرٕ کام شریعتس خلاف وٕچھان اتہِ چھُس نہٕ وۄنۍ دِوان نیرنہٕ کِہیٖنۍ اگر ژےٚ یہِ نیرکھ یِمن گژھِ محفل خراب یا کُنہِ ساتہٕ چھِ وٲجِب ترٛاونہٕ خٲطرٕ اِنسانَس کیٛاہ کَران یہِ ترغیب دِوان کر سا مُستحبت
مثلاً اگر کٲنٛسہِ شخصَس آسہِ دَپٮ۪س ہے وۄتھ زیارتَس، سۄ چھِ واریاہ ثواب، وۄتھ نیر ژٕ زیارتَس، زیارتَس اگر گژھکھ گۄناہ گژھنَے معاف، سعادت منٛد گژھکھ، خۄش بخت گژھکھ، خۄشحال گژھکھ، اِقتِصٲدی حالت گژھِ، وۄتھ سا نیر سا. مگر أمِس شخصَس ییٚتہِ کہِ پٔتۍ کِنۍ نان نفقہٕ یِمَن ہُنٛد وٲجِب چھُ أمِس زیارت کَرُن، أمِس روزِ نہٕ یِہُنٛد خیالٕے، یِمَن ترٛایہِ أتی ہاں بغٲر کُنہِ خرچہِ بغٲر کُنہِ چیٖزٕ، یِمَن ترٛایہِ سَرِ رَتھ ترٛایَکھ أتی، پانہٕ وۄتھِ نیرِ زیارتَس. خوب، یہِ چھُ وٲجِب، نُہُنٛد نان نفقہٕ چھُ وٲجِبَن، کیٛاہ أمِس چھُ وَنان وۄتھ ژٕ گژھ سا زیارتَس. یِتھ پٲٹھۍ زَن پَتھ کُن أکِس زَنَس منٛز کَرے مےٚ یہِ کہِ اگر ہَسا مَرٕد پنٛنِس عیالَس نِش بیٚہہِ، پیغمبر صٲب چھُ وَنان یہِ چھُ أمِس کَمہِ میٛانہِ مَسجِدِ منٛز اگر یہِ اعتِکافَس منٛز بیٚیہِ، تَمہِ کھۄتہٕ چھُس بہتر پنٛنِس بٲژَس سۭتۍ. لِہٰذا اِنسان چھُ شیطان یَژھان اَمہِ طریٖقہٕ وَرگلاوُن، وَلہٕ یہِ چھُ مُستحب دِ اَنجام، کیٛازِ وٲجِب پیٚیہِ أتی ہَسا پیٚیہِ. یا یہِ کہِ کانٛہہ وٲجِب تَر یۄس زَن یَتھ زیادٕ اہمیت آسہِ وٲجِبَس، ہاں سُہ ترٛاونہٕ خٲطرٕ دَپٮ۪س ژٕ کَر سا یہِ وٲجِب کٲم کَر سا. لِہٰذا ییٚتِنَس چھُ آسان وَنُن پَروَردِگار آسان وَنُن، یِتھ پٲٹھۍ اِمام اوس دُعا کَران، پَروَردِگارا حب لی بصیٖرتَن فی دیٖنی، پَروَردِگارا مےٚ کَر تہٕ دیٖنَس منٛز بصیٖرت عطا کَر سا. اور تُہۍ وٕچھِو کہِ شیطان کِتھ پٲٹھۍ چھُ، یہِ تُہۍ وٕنہِ ٲسۍ وَنان سوال ہَسا چھِ یِتھ پٲٹھۍ، اگر کانٛہہ باتقوا پرہیزگار چھُ، مومِن چھُ، أمِس کیٛاہ چھِ اِستعاذہ کَرنٕچ ضروٗرت؟ تُہۍ وٕچھِو کیٛاہ چھِ گژھان کٲم، شیطان چھُ فِضاہَس منٛز کیٛاہ نٮ۪ماز پَران، ہَوہَس منٛز چھُ سُہ فِضا نٮ۪ماز پَران، آسمان تہٕ زٔمیٖن درمیان. دَپان چھِ مثلاً شیطانَن ہَسا کٔرۍ تَمام شیطان جمع، دوٚپنَکھ یۄس یہِ اَتہِ چھِ یِمَن جمع کَرُن، دوٚپنَکھ فَلٲنۍ عٲبِد یُس زَن عبادت کَران، أمۍ کیٛاہ سا اوٚنُس بہٕ عٲجِز، أمِس ییٚمہِ وَتہِ بہٕ گوس أمِس چھُس نہٕ بہٕ ووشان کِہیٖنۍ تہِ، أمِس کیٛاہ کَرو؟ مقصد ییٚلہِ یِم شیطان جمع کٔرۍ، یہِ اَکھ چھُس وَنان، دَپان چھُس وَلہٕ بہٕ ہَسا ترٛاوو أمِس گۄنہٕچ ہَسا وَسوَسہٕ ہَسا کَرَس گۄنہُک، تہٕ ہُہ بوٚڑ شیطان ووٚتھ یِمَن، دوٚپُکھ نہ اَمیُک نہ چھُنہٕ فٲیدٕ کِہیٖنۍ، دوٚپمَس ہے نوٚم نوٚم گۄناہ کَرناوو کَم کَم، دوٚپمَس نہ اَمیُک چھُنہٕ فٲیدٕ کِہیٖنۍ. بیٛاکھ کھوٚتُس دوٚپمَس ہے وَلہٕ بہٕ دِمہٕ مَزٕدار کھٮ۪ن چٮ۪ن کھیٛاناوَن بہٕ تٔتھۍ سۭتۍ واتناوَن بہٕ یہِ شرابَس حرامَس تام واتناوَن، دوٚپنَس نہ اَمیُک تہِ چھُنہٕ فٲیدٕ کِہیٖنۍ. بیٛاکھ اَکھ چیلا ووٚتھ أمِس، دوٚپنَس بہٕ ہَسا دِمہٕ أمِس عبادت سۭتی فریب، أمِس دِمہٕ بہٕ عٲبدَس ہٮ۪کو دِتھ عبادت سۭتی فریب. دوٚپمَس کِتھ پٲٹھۍ؟ دوٚپمَس وَلہٕ بہٕ ہاوے ژےٚ. دوٚپمَس چلو ٹھیٖک چھُ. گوٚو أمِس ہا وَنان ژٕ ہَسا ہٮ۪کَکھ، مُمکِن چھُ چانہِ خٲطرٕ ژٕ ہٮ۪کَکھ أمِس فریب دِتھ. شیطان آو تہٕ أمۍ ترٛٲو جایہِ نٮ۪ماز ہَوہَس منٛز، اَمہِ سۭتۍ لَرِ ترٛٲوٕن جایہِ نٮ۪ماز. گوٚو أمۍ لَجہِ نٮ۪ماز پَرنہِ، ہُہ مومِن چھِ نٮ۪ماز پَران، یہِ چھُ تھکان، تھکاوَٹ چھُ أمِس یِوان، مگر یورٕ یُس زَن چھِ آسان یہِ بِہِتھ اَتِنَس، ہاں یہِ چھُ نٮ۪ماز پَران، أمِس چھَنہٕ کانٛہہ تھکاوٹھا یِوان، نہ چھِ کھٮ۪نٕے، نہ چھِ چٮ۪نٕے، نہ چھِ شۄنٛگنٕے، نہ چھِ کانٛہہ چیٖزٕے. ہُہ مومِن گوٚو، دوٚپُن تہٕ بہٕ چھُس مومِ ووت ییٖژاہ کال عبادت کَران، بہٕ چھُس نہٕ اَتھ مُقامَس ووتمُت کِہیٖنۍ یَتھ مُقامَس یہِ چھُ ووتمُت، أمِس چھَنہٕ نہ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ پٮ۪وان، نہ چھِ تھکان یہِ، نہ چھُس شۄنٛگنٕچ پٮ۪وان، نہ آرامٕچ پٮ۪وان ضوٚرَتھ. لِہٰذا یہِ گوٚو أمِس سوال کَرنہِ، یُتھُے یہِ گوٚو تٔمِس نزدیٖکَس سوال کَرنہِ، سُہ چھُ یُتھُے اَسلام علیکُم رحمتہ اللہ وبرکاتہ چھُ پَران، سُہ چھُ لاگان بیٚیہِ نٮ۪ماز. خوب، ییٚلہِ یہِ ووٚتھ أمِس، یہِ عابِد ووٚتھ أمِس نفرَس، دوٚپمَس ہے جِناب مےٚ اوس اَکھ عرضہٕ، سوال اَکھ چھُم بَس، یُتُے یوت چھُم سوال، یہِ میون سوال بوزتہٕ. شیطانو کوٚر کیٛاہ کوٚر، ٹھٔہراو کوٚرُن عبادتَس. دوٚپمَس وَن سا سوال کیٛاہ چھِ. دوٚپمَس ژٕ وَن تہٕ مےٚ ژٕ کِتھ پٲٹھۍ ووتُکھ اَتھ مُقامَس، اَتھ مٔنزِلَس کِتھ پٲٹھۍ، نہ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ، نہ تھکاوَٹٕے، نہ کِہیٖنۍ، یہِ کِتھ پٲٹھۍ، نہ آرامچی ضوٚرَتھ. دوٚپنَس ہے ترٛاو. دوٚپمَس ہے ژٕ کَتہِ ہٮ۪کَکھ کٔرِتھ. دوٚپمَس ہے نہ کیٛازِ ژٕ وَن مےٚ. دوٚپمَس اَچھا بوز سا تیٚلہِ، مےٚ ہَسا کوٚر گۄناہ، گۄناہ ییٚمہِ ساتہٕ مےٚ کٔر بدکٲری کٔرٕم، ہاں مےٚ ہَسا وٲج دِوَتھ پنٛنِس پانَس تہٕ بہٕ ہَسا کوٚر گۄناہ، تہٕ تَمہِ پَتہٕ ہَسا کوٚر مےٚ توبہٕ. ییٚلہِ مےٚ توبہٕ کوٚر، مےٚ گٔے یہِ مُقام گوٚو مےٚ حٲصِل، یہِ قُرب گوٚو مےٚ حٲصِل خۄداے سٕنٛزِ بارگاہِ منٛز. اگر ژٕ تہِ کَرَکھ یِہوٚے گۄناہ تہٕ ژٕ تہِ ہَسا ہٮ۪کَکھ اَتھ مُقامَس تَتھ وٲتِتھ، پَتہٕ چھِنہٕ ژےٚ کھٮ۪ن چٮ۪نٕچ ضوٚرَتھ کیٚنٛہہ، آرامٕچ ضوٚرَتھ کیٚنٛہہ، تھکاوَٹ گژھِ نہٕ کِہیٖنۍ. خوب، یہِ عٲبِد گوٚو وَسوَسہٕ مےٚ پٔزۍ پٲٹھۍ، یہِ چھُ مےٚ ووت یوٗتاہ کال عبادت کَران، بہٕ ووتُس نہٕ اَتھ مُقامَس، مگر یہِ چھُ ووتمُت. أمۍ ووٚن أمِس، دوٚپمَس ہے بہٕ تہِ ہا کَرٕ ہا گۄناہ، مگر مےٚ نَے پونٛسَے چھِنہٕ، شیطانٕے چھِ أمِس ذٔریعہِ رحم دِوان، دوٚپمَس رَٹھ سا گژھٕ. دوٚپمَس اَدٕ مےٚ کَتہِ چھِ پَتہ کِتھ پٲٹھۍ چھِ گۄناہ کَرُن؟ دوٚپمَس فَلٲنۍ جایہِ چھِ، فَلٲنۍ جایہِ زٔنۍ بَدکار، گژھ سا ژٕ کَر سا تَتہِ نَسَن گۄناہ.
یہ عابد وتھان یہ نیران یہ لکن ایڈرس پرسان یہ لکھ امس وچان یہ عابد وچک دوبک حتمن آس آمت کیا نصیحت کرنے امس واض نصیحت کرنے تمہ موجود آس چلو ٹھیک یل امس زن نش آو امس ون دت پاٹ دس رٹ سا تم یل وچ اہندس ہاں متقی پرہیزگاری نشان وچن اہندس ڈکس وچن چارس وچن ات ہاں ام ون امس دس ٹھیک کران یور دس ہے ات سن ٹھی پوس پن رٹ نوم رٹ سا تو پک سا گناہ خطر آمد مگر تم مونس نا کہین خوب تم یم سات تمس یل کہین چلو تمس دس ون تم اخ اگر ٹھیک گناہ کورت ٹھیک پتہ پتہ ٹھیک میلی موقع توبہ کرنس ٹھیک فریب دتمت شیطان دس ہے نا ٹھیک ونان شیطان سو میت لر تی عبادت کر دن یل نمس زن چلو کہ دس اچھا ٹھیک چلو بس تیار گناہ کرنے خطرے مگر ٹھیک کم ٹھیک گس سا بی توتنس اگر سہ مل اون تی اس کہ زن تیل ہسا یہ ٹھیک واپس بہ سا کر گناہ اگر نس تس اس زن یہ ہسا شیطان خوب یہ عابد آو واپس آو یل آو اتن وچان امس کہین ات پیو پایس اچھ گیس یل اللہ اوہ او بس گناہ گار مے شیطان فریب دن اتی کورن توبہ خوب توبہ کر امس زن خطر کورن دعا یم سات امس زن کت کورن دعا کہ امی ہسا دت مے آز نجات گمراہی نشن یم سات امس زن ووت شب مرنک شب ووت امس یہ گزرے ہاں ام زمان کس پیغمبرس گئی وائی وت سا ٹھ پر سا امس نماز جناز خدایا یہ فواہشت یہ مفسدہ یہ خراب کار یہ شر شیطان بنے مت امس کیا پر نماز دس اد ٹھیک ام کر گناہ مگر ام دت رات مینس بندس دت اس مون بند مان بارگاہ من ہوں نبر نیرن ام پھر سو تور واپس لہذا ٹھ وت سا ٹھ گس سا امس کیا پرس نماز جناز پرس تو عزیزان خوب ام سات پروردگار ہاں کوتاہ کریم پروردگار کوتاہ رحیم اگر اس تگہ پرزنون دس پروردگار اخ کریم پروردگار اس خطا کار لگ ز سان گنہان تہ کر گزران افو کر پروردگار پروردگار پن رضایت کرے عطا پنہ غذب نش دی نجات خدایا بحق قرآن اہل بیت نو سان روز عبادت یہ تھی پنہ بارگاہ مز قبول پروردگار اس تو دشمن تو شیطان دیو شرو نش محفوظ بس عزیزان محترم انسانس پزہ حتمن استعاذہ کرن استعاذی چھ حقیقی وت انسانس گنہ تو شیطان سر شر نش بچنے نش باقی نسا چھنہ بیٚیہِ کٕہٕنۍ